السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پنُن کوٗر سمجھِتھ، پنٕنۍ بیٚنہِ سمجھِتھ وٕچھزیو ییٚمِس بیٚنہِ ہُنٛد یہِ ویٖڈیو ضروٗری۔ أمۍ چھُ لۄکُٹ اکھ یہِ دُکان ترٛوومُت پنُن فیملی، پنُن گرٕ پکناونہٕ خٲطرٕ۔ تہٕ یہِ چھُ ہُمو کھۄتہٕ بہتر، یِم ڈاکہٕ چھِ ڈالان، فحٲشیت چھِ پھٔہلاوان۔ أمِس بیٚنہِ ہٕنٛدِ خٲطرٕ لیکھزیو سٲری اکھ اکھ کومنٹ، ییٚمہِ سۭتۍ أمِس حوصلہٕ افزٲیی گژھِ ہا۔ تہٕ اللہ تعالیٰ کٔرِنَس اَتھ کارَس منٛز برکت۔ یِم تہِ نوجوان بٲے بیٚنہِ چھِ بے روزگار، خصوٗصاً یِم بیٚنہِ بے اولاد چھِ، تِہِنٛدِ خٲطرٕ تہِ کٔرۍزیو دُعا۔ اللہ تعالیٰ کٔرِن پرٛٮ۪تھ أکِس اولادِ صالحہ عطا۔ گۄڈٕ وٕچھو أمِس بیٚنہِ ہٕنٛز یہِ ویٖڈیو کِلِپ، مگر رِکویسٹ چھِ، ویٖڈیو کِلِپ وٕچھزیو أمِس بیٚنہِ ہٕنٛز ضروٗر، ییٚمہِ سۭتۍ أمِس حوصلہٕ افزٲیی گژھِ۔ گۄڈٕ وٕچھو أمِس بیٚنہِ ہٕنٛز یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ۔ أسۍ چھِ رۄبَس کُن شُکُر پَران، اَسہِ چھِ یِم بٔچی واریاہ۔ میں نے اسٹارٹ اس لیے کیا تھا کہ میرا پاپا لیبر ہے، وہ اتنی فائنینشل کنڈیشن نہیں ہے اس کی جو کہ مجھے بزنس سٹارٹ کر کے پیسے دے۔ لُکو کۭژاہ پامہٕ دِژو تۄہہِ، ییٚلہِ تُہنٛزِ بٔچی یَتھ دُکانَس پٮ۪ٹھ بیٖٹھ؟ اہن حظ، دوٚپُکھ، وۄنۍ یہِ کیٛاہ کَرِ، یہِ چھِ کوٗر، یہِ پَرِ کِنہٕ دُکان پَکنایہِ؟ میں اپنی مما پاپا کو کبھی بھی نراش نہیں کروں گی۔ مجھے اپنی خواہشیں چھوڑنی کیوں نہ پڑے، لیکن اپنے مما پاپا کا سر کبھی جھکنے نہیں دوں گی۔ میرا جو بھی خرچہ آ رہا ہے وہ میں خود چلا رہی ہوں، میں فیس خود بھر رہی ہوں اسکول کی، اور میں سب کچھ اپنا جو بھی خرچہ آ رہا ہے میرا، وہ میں سب کچھ کر پا رہی ہوں۔ جو آج میرے اوپر انگلیاں اٹھاتے ہیں تو کل ان سے تالیاں بھی بجوانی ہے۔ لوگوں سے بھی بہت طعنے سننے کو ملے کہ ان کا تو بیٹا نہیں ہے، آخر یہ بیٹی کر ہی کیا پائے گی۔ 17 سال کی افشانہ لطیف، جو کہ 12تھ کلاس کی میڈیکل اسٹوڈنٹ ہے، یہ ہے اس کی چھوٹی سی دکان، جو کہ عیدی جمع کر کے شروع کی ہے۔ کیا عیدی جمع کی تھی، کیسے شروع کی ہے یہ دکان؟ میں نے عیدی بہت ٹائم تک جو جمع کی ہے، لگ بھگ 3 سال تک میں نے عیدی جمع کی ہے۔ اس کے باوجود بھی مجھے مما نے تھوڑی سی ہیلپ کی پیسوں سے، اور اس کے بعد میں نے سوچا میں اس سے کیا بزنس کر کے، مطلب کون سا بزنس سٹارٹ کر پاؤں گی۔ تو پھر میں نے سوچا ہمیں اپنے گھر پہ دکان ہے، کیوں نہ میں اسی سے سٹارٹ کر لوں۔ تو پھر میں نے یہیں سے سٹارٹ کر دیا اپنا بزنس۔ کس رقم سے آپ نے یہ دکان شروع کی؟ 10,000 سے میں نے یہ سٹارٹ کی ہے۔ آپ کو کیا محسوس ہوتا تھا جب آپ 11، 12تھ میں، آپ ایک میڈیکل اسٹوڈنٹ ہو، آپ کو وقت نکالنا پڑے گا اپنے لیے، اپنی پڑھائی کے لیے، اگر آپ کو آگے جانا پڑے گا، آپ کو کیسا محسوس ہوتا تھا؟ بابا تھک ہار کر آتے تھے اور اس کے بعد فائنینشل کنڈیشن اتنی بیٹر نہیں۔ میری سب سے بڑی موٹیویشن میرے مما پاپا کا چہرہ تھا میرے لیے۔ تو میں ان کی طرف دیکھتی تھی تو مجھے دیکھا نہیں گیا، کیونکہ لوگوں سے بھی بہت طعنے سننے کو ملے کہ ان کا تو بیٹا نہیں ہے، آخر یہ بیٹی کر ہی کیا پائے گی، یہِ چھےٚ بِچٲر کوٗر، یِمن کیٛاہ گژھِ تیوٗتاہ۔ پھر میں سوچتی تھی نہیں، جو لوگوں نے کہا وہ میں ان سے سچ نہیں ہونے دوں گی، میں اپنی کہانی بناؤں گی، انشاءاللہ ایک دن ضرور بنے گی۔ اور پھر آج وہ سٹارٹ کیے میں نے یہ چھوٹا سا بزنس۔ لُکو کۭژاہ پامہٕ دِژو تۄہہِ، ییٚلہِ تُہنٛزِ بٔچی یَتھ دُکانَس پٮ۪ٹھ بیٖٹھ؟ اہن حظ، دوٚپُکھ، وۄنۍ یہِ کیٛاہ کَرِ، یہِ چھِ کوٗر، یہِ پَرِ کِنہٕ دُکان پَکنایہِ کِنہٕ مٲلِس ماجہِ پَکنایہِ۔ مگر أمِس دیُت خۄدا صٲبَن اَصلُک ہدایت، ییٚمۍ پَکنوو۔ یہِ چھِ اَنان پھیٚکِس پٮ۪ٹھ سودا، اَتھَن چھُس مٕسلہٕ وَسان، پھیٚکٮ۪ن شانَن یِمَن چھُس آسان دود، زَنٛگَن چھُس کَران دود، تہٕ مگر کَران چھِ کٲم۔ زانٛہہ گٔیا نیٚچی سٕنٛز کٔمی محسوٗس؟ نہ حظ، نہ حظ، اَسہِ چھِ سَتَن گَبرَن برابر اَکھ کوٗر۔ یہِ ماے محبت تہٕ اَسہِ پوشنٲیِن یہِ تہٕ ییٚمِس پوشنٲیِن أسۍ تہٕ سارنٕے پوشنٲیِن پَنُن۔ یہِ تہِ یِوان وَننہٕ کہِ أمِس سۭتۍ کُس کَرِ خانٛدر؟ تۄہہِ بَنیو نہٕ گَرِ پٮ۪ٹھ تہِ۔ اَہَن حظ، ووٚنُکھ حظ، دوٚپُکھ، یِمَن کُس گژھِ گَرٕ پٮ۪ٹھ، یِمَن کیٛاہ چھِ پراپرٹی، یِمَن چھُنہٕ کِہیٖنۍ، یِمَن یِیی نہٕ کانٛہہ گَرِ پٮ۪ٹھ تہٕ یِمَن کُس یی؟ چلو وۄنۍ خۄدا صٲبُن ییٚلہِ نظر چھُ کَران تہٕ تیٚلہِ چھُ کَران رُت۔ چھِ وَنان، أمِس چھُ اَتھَن آسان مٕسلہٕ ووٚتھمُت، شانَن چھَس آسان دَگ، کیٛاہ یہِ بات سچ ہے؟ ہاں بالکل، یہ سچ ہے۔ سامان بہت زیادہ بھاری ہوتا ہے تو میں اٹھا نہیں پاتی ہوں اور پھر میں ایڈجسٹ کرتی ہوں۔ بہت مشکل ہے لیکن میں ایڈجسٹ کرتی ہوں، اللہ تعالیٰ ہیلپ کرتا ہے۔ ایک میں اٹھاتی ہوں کندھے پہ اور ایک ہاتھ سے لاتی ہوں، تو وہ نوکیلے ہوتے ہیں، وہ چبھ جاتے ہیں ہاتھوں میں۔ تو اس وجہ سے میرے ہاتھوں میں بہت درد ہوتی ہے، تو پھر مما میرے ہاتھوں کو چومتی رہتی ہے، تو اس وجہ سے پھر میں فرق ہو جاتی ہے۔ تۄہہِ کیٛاہ چھُ اوٚش یِوان؟ مےٚ چھِ خوشی گژھان زیادٕ تہٕ پَتہٕ چھُ یِوان اوٚش وۄش۔ لوگ آپ کے گھر نہیں آتے ہوں گے، آپ کو غربت کا طعنہ دیتے ہوں گے، یہ طعنہ دیتے ہوں گے کہ لڑکی دکان پہ بیٹھتی ہے، ان لوگوں کو کیا کہنا چاہو گے؟ میں ان سے بس یہی کہنا چاہتی ہوں، آج آپ ہمارا پرانا گھر دیکھ کے نہیں آتے ہمارے گھر، لیکن ایک وقت ضرور آئے گا ایسا، آپ کو ہمارے گھر ایک رات مجبوری میں بھی رکنا پڑے گا۔ آپ ضرور آؤ گے اس دن، اور اس دن آپ کو پتہ چلے گا ہم نے جو باتیں کی تھی وہ بہت زیادہ غلط تھی۔ آپ سب کو غلط ثابت کرنا چاہتے ہو؟ جی ہاں، بالکل، انشاءاللہ۔ کیٛاہ چھِو یژھان تُہۍ، کوٗر کَتِنَس چھُون تُہۍ وٕچھان وٕنکٮ۪ن؟ اہن حظ، کُرسی پٮ۪ٹھ، تھَزِ کُرسی پٮ۪ٹھ۔ بارٕ کار۔ انشاءاللہ، بیٚیہِ کیٛاہ، تھٔز کُرسی تھٔز۔ وَنان لوٗکھ، اگرے نیٚچوٗ آسہِ ہا، کوٗر پیٚیہِ ہَکھ نہٕ دُکانَس کَڑٕنۍ کینٛہہ، وۄنۍ چھِ کوٗر دُکاندار باے۔ تۄہہِ کیُتھ باسان یہِ؟ اَسہِ حظ چھُ باسان بُرٕ، مگر اَسہِ چھِ سَتَن گَبرَن برابر یہِ کوٗر تہٕ أمِس دِیِن بٲری تعالیٰ عزتُک تاج تہٕ اَسہِ چھِ سورُے نظر أمۍ سٕے پٮ۪ٹھ۔ صبح کتنے بجے اٹھتی ہو، کیسے اسکیڈول شروع ہوتا ہے، کیسے سب کچھ کر لیتی ہو؟ میں ٹائم کو ڈیوائیڈ کرتی ہوں۔ جیسے میں صبح اٹھتی ہوں 5 بجے، پہلے میں نماز پڑھتی ہوں، اس کے بعد میں تھوڑی دیر اسٹڈی کرتی ہوں اور اس کے بعد آ جاتی ہوں میں دکان پہ۔ تب تک دکان پہ مما بیٹھتی ہے اور اس کے بعد پھر سے میں کھانا شانا کھاتی ہوں اور پھر جاتی ہوں میں قرآن کلاسز کے لیے اور وہاں سے آ کے پھر میں رات کے 9 بجے تک دکان پہ بیٹھی رہتی ہوں اور پھر ایسے۔ آپ کو لگتا ہے کہ آپ ابھی اپنے گھر پہ کچھ کنٹریبیوٹ کر پا رہے ہو، آپ اپنے بابا کی یا خود کی کوئی مدد کر پا رہے ہو؟ جی ہاں، میرا جو بھی خرچہ آ رہا ہے وہ میں خود چلا رہی ہوں۔ میں فیس خود بھر رہی ہوں اسکول کی اور میں سب کچھ، اپنا جو بھی خرچہ آ رہا ہے میرا، وہ میں سب کچھ کر پا رہی ہوں۔ کیا آپ کو یہ پتا ہے کہ آپ صرف ایک چھوٹا دکان نہیں چلا رہی ہو، آپ ایک بزنس وومن ہو؟ جی ہاں، بالکل۔ مجھے اس بات پہ بہت زیادہ فخر ہوتا ہے، کوئی شرم نہیں ہوتی کہ کوئی مجھے کہے گا کہ یہ دکاندار ہے۔ مجھے یہ فخر ہوتا ہے کہ الحمدللہ میں تو کچھ کر پا رہی ہوں نا، لوگوں کا کام ہے کہنا۔